اوم منٛز، اومکار منٛز چھِ درٛامٕتۍ، اومکار۔ رٮ۪تھ پٔترِم رِگ وید چھُ اَمیُک پتہٕ اَمہِ کُلیُک۔ سام پُشپم، سام وید چھُ اَمیُک پوش۔ یجُر رچِت پھلم، یجُر وید چھُ اَمیُک پھل۔ سیاد اتھروا پرتِشٹھا وید ورکشا، یِہوٚے چھُ ویدُک ورکش۔ ویدٕ منٛزٕے چھُ سون سورُے دھرم درٛامُت، چھُنہ؟ ژورو ویدو منٛز۔ مگر دپان چھِ، یُس یہِ سنسار چھُ، سنسار دُکھالیا، سنسار چھُ دۄکھو سۭتۍ بٔرِتھ۔ بٔرِتھ۔ اگر ژٕ کُنہِ دۄہ موقعہٕ میوٗل گرمس منٛز، جوٗنس منٛز، ریگِستانس منٛز گژھنہٕ خٲطرٕ، تتہِ کوٗتاہ ٹیمپریچر چھُ آسان؟ 50 ڈگری۔ ییٚمہِ ساتہٕ تتہِ پکان روزِ انسان، تٔمِس کیٛاہ گژھِ تتھ میلُن تتھ ریگِستانس منٛز؟ کُنہِ جایہِ شُہُل گژھٮ۪س نا میلُن؟ سایہِ گوٚژھُس میلُن۔ دپان یُس یہِ سنسار چھُ، یہِ تہِ ہسا چھُ ریگِستان اکھ۔ کیٛاہ چھُ؟ ریگِستان اکھ۔ سنسار دُکھالیم، یہِ چھُ دۄکھو سۭتۍ بٔرِتھ۔ ییٚمہِ ساتہٕ انسان یتھ منٛز جنم چھُ ہٮ۪وان، أمِس چھُ اتھ منٛز سفر آسان کرُن، ٹرٛیول آسان کرُن، from childhood to the old age۔ Old age. چھُ سا؟ اتھ ٹرٛیولس منٛز چھِ أمِس دُنیہٕچ پرابلم یِوان، دُنیہٕچ کٹھنائی یِوان۔ مگر أمِس گوٚژھ اتھ کٹھناین منٛز کانٛہہ آسرٕ میلُن، کانٛہہ شانتی میلُن، سۄ کتہِ میلٮ۪س؟ یِتھ کٔنۍ ریگِستانس منٛز اکھ کُل، تمیُک شُہُل أمِس ٹرٛیولرس، یُس یہِ سفر کران چھُ، أمِس چھُ آسٲیِش واتناوان کِنہٕ چھُس نہٕ واتناوان اتھ ریگِستانس منٛز؟ ہا؟ چھُس نہ واتناوان۔ یہِ چھُ آرام کران اتھ کُلِس تل، أمِس چھُ یِوان آنند، یہِ چھُ دپان، "واے بھگوان، شُہُل میوٗل۔" دپان، یتھ سنسارس منٛز کتٮ۪ن میلہِ اَسہِ یہِ شُہُل؟ ییٚتٮ۪ن یِمو دُکھو سۭتۍ اَسہِ نِورتی گژھِ، یِمو دُکھو نِش نِورتی گژھِ۔ دپان چھِس، یہِ کیٛاہ چھایا؟ یہِ وید ورکشُک کُل چھُنا، امہِ کُلہِ کِس چھایا کۄس چھِ؟ پھل تہِ چھُس، پھوٗل تہِ چھُس، پتہٕ تہِ چھِس، ٹرنک تہِ چھُس، تنا تہِ چھُس، موٗل تہِ چھِس، مگر سایہِ تہِ گوٚژھُس آسُن۔ یگیہ چھایا۔ دپان یُس أسۍ یگیہ چھِ کران، یِہوٚے ہسا چھُ امہِ وید ورکشُک سایہِ۔ یگیہ چھایا سُچیتو دِجگن مُدپیرکھیتی۔ اگر گاش آسہِ کُنہِ جایہِ، بامبر چھا گژھان تتھ ٹچ کرنہِ کِنہٕ کِہیٖنۍ نہٕ؟ ہاں؟ چھُنا گژھان؟ تِم چھِ اٹریکٹ گژھان۔ دپان یِتھے کٔنۍ ہسا چھِ أسۍ مَنُش اتھ اٹریکٹ گژھان اتھ سایس، اتھ یگیس۔ اگر أسۍ اتھ سایس تل بیٚہمو، اتھ یگہِ کِس سایس تل، اسہِ کٕمو نِش گژھِ نِورتی؟ یُس یہِ تاپھ، کُس تاپھ؟ بھوتِک، آدِ بھوتِک، آدِ دایوِک، یِم زن سنسارس منٛز یِم تاپھ چھِ اسہِ، یِم اسہِ زالان چھِ، تِمو تاپو نِش بچنہٕ خٲطرٕ کیٛاہ چھُ اسہِ؟ کُس چھُ اسہِ بچاوان؟ یگیہ چھایا۔ مگر وۄنۍ چھِ دپان، دپان چھِ، یہِ حظ چھُ یگیہ چھایا۔ مگر کینٛہہ لوٗکھ چھِنہٕ اسہِ منٛز مانان، ما چھِ مانان؟ There are so many people who are not believing. یُس نہٕ مانہِ، تٔمِس